بسم اللہ، پَکھ سا۔ شوکت صٲب چھُ ییٚتنَس پیٖکٕس آٹو موبایلَس منٛز تہٕ یہِ کَرِ ییٚتنَس چیلنج۔ کباب چھُ کھیوٚن، اَتھ تھوٚو اَسہِ أمِس اَصٕل ٹایم۔ دۄد ٲسۍ آسان لارٕج کباب، آز چھُ یہِ سُمال۔ نظر، گۄڈٕنیُک پارٹ چھُ مےٚ ییٚتہِ، یُس یہِ آز زینہِ ییٚتنَس۔ شاباش، شاباش۔ کوٗشِش چھِ کَرٕنۍ ہٮ۪نٛگلاونٕچ۔ یہِ چھُ یَتھ منٛز واتناوُن۔ بوٗزتھا؟ 41، 42، 43، 44۔ فیضان صٲب۔ آ، فیصل صٲب۔ گوٚوٕ تۄہہِ یہِ کمپلیٖٹ چیلنج؟ آز اوس اَسہِ تھوٚمُت peaks challenge. Food challenge. Competition. Food competition. مگر ییٚتہِ کۭتیاہ ٲسۍ آمٕتۍ؟ کھیوٚل اوس آمُت۔ کھیوٚل اوس آمُت۔ سُہ چھُ توتہِ ٲسۍ اَسہِ اَکھ چیٖز، ریٖلہِ منٛز۔ توتہِ چھِ اَکھ چیٖز، آیٹم پانٛژھ شےٚ تھٲے اَسہِ مطلب علاوٕے، علاوٕے۔ صحیح، یِمن ووت لگ بگ 15 دۄہ فون کران، ییٚتہِ ہیٚیِو اَسہِ۔ سُہ اِنوایٹ اوس یِمو کوٚرمُت تہٕ أسۍ آے تہٕ تھوٚو چیلنج۔ صحیح۔ چیلنج گوٚو کمپلیٖٹ تہٕ اکھ آو تَتھ منٛز وِنر۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ فُڈ چیلنج کشمیٖری فُڈ چیلنجس پٮ۪ٹھ تہٕ تور گٔژھِو تہٕ تَتہِ وٕچھِو یہِ۔ وۄنۍ اگر یِمن آسہِ چیلنج کرُن۔ یِم ہٮ۪کن کنٹیکٹ کٔرِتھ یا ہٮ۪کن یِم میسیج کٔرِتھ، صحیح، کشمیٖری فُڈ چیلنج اِنسٹاہَس پٮ۪ٹھ۔ صحیح۔ تہٕ تۄہہِ سۭتۍ تہِ گژھِ چیلنج۔ اِنشاءاللہ۔ آ، یوٚت تُہۍ ؤنِو محلس منٛزٕے یُن تہٕ، صحیح، محلس منٛزٕے، گرٕ تہِ گرے۔ صحیح۔ تہٕ باقٕے بِہِو رۄبَس حوالہٕ۔ تُہۍ دِیِو 35 سیکنڈ۔ نہ، تیُتُے چھُ۔ تیُتُے چھا؟ سٹارٹ کرو۔ کٔرِو حظ بسم اللہ۔ بسم اللہ، پَکھ سا۔ ہے، چیٚو وۄنۍ یہِ چیٚکھ تہٕ۔ نہ چھُ ترٛاوُن پَتھر، نہ چھُ کَرُن کینٛہہ۔ مۄکلاوُن چھُ سورُے۔ شاباش۔ ہے، یہِ چھا اِنسان کِنہٕ کیٛاہ یہِ؟ فیضان صٲب، ییٚتہِ زیٖنِم 300، کوٗتاہ؟ چٲرٕس اکھ أمِس خٲطرٕ۔ یہِ چھُ پیٖکسَس منٛز گۄڈٕنیُک سُہ، ییٚمۍ زَن ییٚتہِ چیلنج زیوٗن۔ بیٚیہِ اوس یہِ تیوٗتاہ ہارڈ چیلنج، یہِ اوس نہٕ ایٖزی چیلنج کینٛہہ۔ دوٚیِم چیٖز، بہٕ چھُس کران گُزٲرِش، پَتہٕ تُہۍ مٲنِوا نہ مٲنِو، مینیجر کُس اوس اَسہِ ییٚتٮ۪ن؟ ییٚمِس بَڑٲیِو تُہۍ تَنخواہَس بیٚیہِ۔ اِنشاءاللہ بَڑِ۔ یہِ چھُ محنتی لٔڑکہٕ۔ یہِ چھُ محنتی لٔڑکہٕ۔ اَہَن حظ، آ۔ ییٚمِس دِمو أسۍ 300، وٕنی تہٕ روٗزِو تُہۍ سایڈَس۔ 300 زیٖنِو تُہۍ، ہا؟ وَل سا بیٛاکھ۔